اَمیُک سوال، قرآن مجیدس منٛز کٔمِس نبی سٕنٛز زیادٕ ذِکر آمٕژ؟ سوال چھُ کہِ قرآن مجیدس منٛز کٔمِس نبی صٲبُن زیادٕ ذِکر آمُت؟ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کَمہِ قبیلہٕ سۭتۍ اوس تعلق تھاوان؟ سوال، قرآن مجید گۄڈٕنیُک حافظہ کۄس چھےٚ؟ سوال، گۄڈٕنِچ وحی کر گٔے؟ حضرت آمینہ رضی اللہ تعالیٰ عنہ ییٚلہِ وفات گٔے، رسول اللہ صلی اللہ علیہ وسلم کٔمۍ نیوٗ مکہ پٮ۪ٹھ مدینہ؟ گۄڈٕنیُک سوال، بسم اللہ الرحمن الرحیم۔ قرآن مجید منٛز ساروی کھۄتہٕ زیادٕ کٔمِس نبی صٲبٕنۍ ذِکر چھِ آمٕژ؟ کٔمۍ سٕنٛز؟ حضرت موسیٰ علیہ الصلوۃ والسلام، بالکل صحیح جواب۔ دوٚیِم سوال، حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کتھ قبیلس سۭتۍ اوس تعلق تھاوان؟ ہاں؟ غلط جواب، اتھ چھُ ناو بنو تمیم اوس حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ تعلق تھاوان۔ ترٛیٚیِم سوال، گۄڈٕنیُک حافظہ کۄس عورت چھِ اسلامٕچ؟ حضرت حفصہ بنت عمر رضی اللہ تعالیٰ عنہ چھُ گۄڈٕنِچ حافظہ۔ آوا سمجھ؟ گۄڈٕنِچ حافظہ کۄس چھےٚ؟ حضرت حفصہ بنت عمر رضی اللہ تعالیٰ عنہ۔ گۄڈٕنِچ وحی کر گٔے نٲزِل؟ تَمہِ دۄہ کۄس وار ٲس؟ سوال چھُ آمُت بیٚیہِ، گۄڈٕنِچ وحی کر گٔے نٲزِل؟ تَمہِ دۄہ کۄس وار ٲس؟ جمعہ، ہا؟ بالکل غلط جواب چھُ، گۄڈٕنِچ وحی گٔے ژٔنٛدٕروار نٲزِل۔ پوٗنٛژِم سوال، حضرت آمینہ رضی اللہ تعالیٰ عنہ ییٚلہِ وفات گٔے، تَمہِ پتہٕ کٔمۍ نیوٗ سُہ نبی پاک صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ کوٚت نیوٗن؟ مدینہ۔ کٔمۍ نیوٗ سُہ تور؟ ہاں؟ حضرت ام ایمن، بالکل صحیح جواب۔